گوٚو یِمو لوٗکو ایمان اوٚن، ایمان اننہٕ پتہٕ کرٮ۪کھ نیک عملہٕ۔ نیک عملہٕ چھُ ضروٗر کرُن۔ رۄب فرماوان، یِمن دی جنت پروردگار۔ یِمو لوٗکو ایمان آسہِ اوٚنمُت، یِمو لوٗکو نیک عملہٕ آسہِ۔ فرماوان، ییٚلہِ یِم جنتی اتھ دروازس تام واتن، جنت کِس دروازس تام، یُس جنتُک محافظ آسہِ، یُس جنتُک رٲچھ در آسہِ، یُس جنتُک نگہبان آسہِ، یہِ دپہِ یِمن جنتین، تۄہہِ پٮ۪ٹھ ٲسِن سلام، تُہۍ ٲسِو خۄشحال، روٗزِو وۄنۍ یتھ جنتس اندر۔ جنتس اندر چھُو تۄہہِ ہر ہمیشہِ زندگی بسر کرٕنۍ۔ اللہ تعالیٰ فرماوان، ییٚلہِ یِم جنتی ونن یورٕ، دپن، پروردگارس کُن چھُ شُکر، ییٚمۍ پروردگارن سون وعدٕ کوٚر قبوٗل۔ یعنی پروردگارن اوس اَسہِ وعدٕ کوٚرمُت دُنیاہس اندر، ییٚمۍ ایمان اوٚن، پتہٕ کرِ نیک عملہٕ، أمِس دی جنت پروردگار۔ یہِ وعدٕ چھُ قبوٗل کوٚرمُت پروردگارن، یہِ وعدٕ چھُ مُکمل کوٚرمُت حضرت اللہ جل جلالہ جل۔ تۄہہِ منٛز کانٛہہ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، اگر تۄہہِ منٛز کانٛہہ یِم الفاظ پننہِ زبٲنہِ پرِ، اکھ جنتس اندر چھُس کُل بناوان حضرت اللہ جل شانہ جل ذکرہ۔ اگر اکھ انسان پرِ سبحان اللہ، اگر اکھ انسان پرِ والحمد للہ، اگر اکھ انسان پرِ ولا الہ الا اللہ واللہ اکبر، اگر اکھ انسان یِم الفاظ پرِ، فرمووُکھ جنتس اندر چھُ أمۍ سٕنٛدِ خٲطرٕ کُل یِوان۔ یِم اعلان کرن وول کرِ اعلان، دپہِ جنتیو، خبردار روٗزِو، ہوشیار روٗزِو، اکھ نوٚو منظر ہاوِوٕ تۄہہِ پروردگار، اکھ نوٚو کرم ہاوِوٕ تۄہہِ پروردگار۔ جنتی لاگن پانہٕ ؤنۍ کتھٕ کرنہِ، یِم دپن پانہٕ ؤنۍ، اسہِ کیٛاہ چھُ وۄنۍ وُچھُن؟ اسے اللہ سبحانہ و تعالیٰ ہن جنتس اندر کٔر جاے، اسے اللہ بزرگ برترن جہنم نِش دیُت نجات، اسے اللہ بزرگ برتر یِم اسہِ روے چھِ، یِم اسہِ بُتھِ چھِ، یِم چمکٲے پروردگارن۔ اسہِ کیٛاہ چھُ وۄنۍ جنتس اندر وُچھنٕچ ضروٗرت؟ یِم آسن جنتی پانہٕ ؤنۍ کلام کران۔ اچانک وۄتھِ پردٕ تھوٚد، اکہِ طرفہٕ آسہِ پروردگار، بیٚیہِ طرفہٕ آسن جنتی۔ یُس پروردگار ییٚلہِ پننِس اتھ پردِ مبارکس ہٹٲو، ییٚلہِ پردٕ تھوٚد وۄتھِ، جنتی آسن وُچھان ڈائریکٹ پروردگارس۔ فرمووُکھ، یِتھ پٲٹھۍ یہِ 14ہِم زوٗن چھِ اتھِ یِوان، یِتھے پٲٹھۍ ہاوِ جنتین پنُن دیٖدار حضرت اللہ جل جلالہ جل شانہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وبشر الذين آمنوا وعملوا الصالحات أن لهم جنات تجري من تحتها الأنهار من تحتها الأنهار كلما رزقوا منها من ثمرة رزقا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ رۄبہ کس ون بہٕ أنٛدرِم دٲدی، غمو مےٚ کٔر ہم لٲدی۔ کس ون بہٕ أنٛدرِم دٲدی، غمو مےٚ کٔر ہم لٲدی۔ گۄنہن ہُنٛد آم سہلاب، وٕچھِ ہا بہٕ رویے جناب۔ گۄنہن ہُنٛد آم سہلاب، وٕچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ آوار کوٚرنس نفسن راتو چھُس منٛز فِکرن۔ آوار کوٚرنس نفسن راتو چھُس منٛز فِکرن۔ رۄبہ ژَلنٮ۪م مےٚ سٲری عذاب، وٕچھِ ہا بہٕ رویے جناب۔ رۄبہ ژَلنٮ۪م مےٚ سٲری عذاب، وٕچھِ ہا بہٕ رویے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ یار دوس اولاد سٲری، یِم بے وفا چھِ سٲری۔ یار دوس اولاد سٲری، یِم بے وفا چھِ سٲری۔ رۄبہ ژٕے چھُکھ میونُے جواب، وٕچھِ ہا بہٕ رویے جناب۔ ژٕے چھُکھ میونُے جواب، وٕچھِ ہا بہٕ رویے جناب۔ دِل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، شکر اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق۔ بیش بہا درود عظمت، درود برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ کرمہٕ سۭتۍ یتھ خطبس اندر بوزو أسۍ انشاءاللہ جنتس متعلق کینٛہہ اوصاف یِم قرآن مجیدس اندر چھِ بیان کرمٕژ پروردگارن، اور یِم حدیث مبارکن اندر اوصاف چھِ بیان کرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُ معلوم زِ یُس یہِ جنت چھُ، یہِ جنت چھُ اللہ بزرگ برترن مومنن ہٕنٛدِ خٲطرٕ بنوومُت ٹھکانہٕ۔ اور اسہِ چھُ معلوم یُس یہِ جہنم چھُ، یہِ جہنم چھُ مشرکن ہٕنٛدِ خٲطرٕ بنوومُت پروردگارن۔ یہِ جہنم چھُ کٲفرن ہٕنٛدِ خٲطرٕ بنوومُت رۄبِ کائناتن۔ اور یہِ جہنم چھُ منافقن ہٕنٛدِ خٲطرٕ بنوومُت رۄبِ کائناتن۔ ییٚلہِ قیامتُک منظر آسہِ، قیامتس اندر آسن زٕے ٹھکانہٕ، نتہٕ آسہِ جنت اور نتہٕ آسہِ جہنم۔ ییٚلہِ سورۃ الشوریٰ پرو، آیت نمبر 7، اللہ تعالیٰ فرماوان، "فریق فی الجنۃ و فریق فی السعیر۔" رب فرماوان، اکھ گروہ گژھِ جنتس اندر دٲخل اور اکھ گروہ گژھِ جہنمس اندر دٲخل۔ قیامتس اندر آسن زٕے گروہ۔ قیامتس اندر آسن یِم زٕے گروہ، اکھ آسہِ جنتین ہُنٛد، بیاکھ آسہِ جہنمین ہُنٛد۔ پروردگارا، اسہِ تہِ کٔرۍ زِ جنتس اندر جاے۔ آمین یا رب العالمین۔ قرآن مجیدس اندر گۄڈنیُک اوصاف جنتس متعلق۔ ییٚلہِ سورۃ البقرہ پرو، آیت نمبر 50، رب فرماوان، "وبشر الذین آمنوا وعملوا الصالحات۔" رب فرماوان، یِمو لوٗکو ایمان اوٚن، ایمان اننہٕ پتہٕ کرٮ۪کھ نیک عملہٕ۔ ایمانٕے یوت انُن چھُنہٕ ضروٗری، بلکہِ ایمان اننہٕ پتہٕ چھِ نیک کامہِ کرٕنۍ، یہِ تہِ چھُ ضروٗری۔ رب فرماوان، یِمو لوٗکو ایمان اوٚن، ایمان اننہٕ پتہٕ کرٮ۪کھ نیک عملہٕ۔ اللہ تعالیٰ فرماوان، یِمن دِیِو حض خوشخبری یا رسول اللہ صلی اللہ علیہ وسلم۔ کتھ متعلق؟ یِمن دِیِو حض جنتٕچ بشارت، یِمن دِیِو حض جنتٕچ خوشخبری۔ سُہ کیُتھ جنت آسہِ؟ تتھ جنتس بٔنۍ کِنۍ آسن نہرٕ جٲری۔ اور رب فرماوان، یِمن جنتین ہٕنٛدِ خٲطرٕ آسن مل، پھل، میوہ جات۔ اور رب فرماوان، یِم میوہ جات آسن ہم شکل، یِم آسن ہم شکل یِم میوہ جات۔ اور رب فرماوان، "قالوا هذا الذي رزقنا من قبل وأتوا به متشابها۔" رب فرماوان، ییٚلہِ جنتی اتھ میوس کُن نظر دِن، یِم دپن، یِم چھِ تِمے پھل، یِم چھِ تِمے ثمرات، یِم اسہِ امہِ برونٛٹھ چھِ حٲصِل گٔمژٕ، یِم اسہِ امہِ برونٛٹھ دِنہٕ چھِ آمٕتۍ، تِمے چھِ یِم ثمرات، تِمے چھِ یِم پھل۔ مگر اللہ تعالیٰ فرماوان بیٚیہِ جایہِ، جنتس اندر چھِ تِم میوہ جات، جنتس اندر چھِ تِم پھل، کٲنٛسہِ انسانن چھِنہٕ از تام تِم پھل وٕچھمٕتۍ۔ میوٕ چھِ تِم جنتس اندر، پھل چھِ تِم جنتس اندر، یِمن متعلق از تام انسانو چھِنہٕ بوٗزمٕتۍ تہِ تِمن متعلق کینٛہہ تذکر۔ اور رب فرماوان، یِمن جنتین ہٕنٛدِ خٲطرٕ آسہِ جنتس اندر اکھ آسہِ یِہنٛدِ خٲطرٕ پھل، میوہ جات، ثمرات، اور بیٚیہِ آسن یِہنٛدِ خٲطرٕ پاکیزہ بیویہ۔ اور رب فرماوان، اتھ جنتس اندر روزن یِم جنتی ہر ہمیشہ۔ ییٚلہِ جنتی جنتس اندر دٲخل گژھن، ییٚلہِ جنتی جنتس اندر واتن، یِم جنتی روزن اتھ جنتس اندر ہر ہمیشہ۔ دوٚیِم اوصاف قرآن مجیدس اندر جنتس متعلق، سورۃ الیونس آیت نمبر 109، رب فرماوان، "عند الذین آمنوا وعملوا الصالحات۔" اللہ تعالیٰ فرماوان، ایمان اننہٕ پتہٕ، نیک عمل کرنہٕ پتہٕ، رۄب فرماوان، ایمان کہِ سببہٕ واتناو یِمن پننِس مقصدس تام پروردگار۔ یعنی یِمو لوٗکو ایمان چھُ اوٚنمُت، نیک عملہٕ چھِ کٔرمٕژ، رۄب فرماوان، ایمان کہِ مقصدٕے، ایمان کہِ سببٕے واتناو بہٕ یِمن جنتس تام۔ یعنی ایمان انن والٮ۪ن دی جنت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یُتُے یوت دی نہٕ یِمن پروردگار۔ ییٚلہِ جنتی جنتس اندر گژھن دٲخل، ییٚلہِ جنتی جنتس اندر واتن، یِم کیٛاہ ونن؟ دعواہم فیہا سبحانک اللہم۔ اللہ تعالیٰ فرماوان، یِہنٛدِ یِم زبٲنۍ منٛز آسہِ اکٲے کتھ نیران، جنتین ہٕنٛز زبٲنۍ منٛز۔ یِم آسن سٲری پران سبحان اللہ، یِم آسن سٲری دۄہراوان سبحان اللہ۔ رۄب فرماوان، ییٚلہِ یِم جنتی جنتس اندر گژھن دٲخل، یِم آسن سلام کران أکِس اکھ پیش، یِم آسن ونان السلام علیکم، پرٛٮ۪تھ کانٛہہ جنتی آسہِ یِہوٚے سلام کران۔ رۄب فرماوان، ٲخٕر کتھ آسہِ یِمن جنتین ہٕنٛز، یِم جنتی آسن ونان، تمام تعریف چھُ رب العالمینس، تمام تعریف چھُ رب العالمین سٕنٛدِ خٲطرٕ، یُس پروردگار تمام جہانُک رۄب چھُ۔ ترٛیٚیِم اوصاف قرآنِ مجیدس اندر، سورۃ الزمر، آیت نمبر 73 تہٕ 74۔ رۄب فرماوان، وسیق الذین اتقوا ربهم الی الجنۃ زمرا۔ رۄب فرماوان، یِم لوٗکھ پننِس پروردگارس سۭتۍ کھوژان دُنیاہس اندر، یا رسول اللہ، یِمو لوٗکو دُنیاہس اندر یہِ مدِ نظر آسہِ تھوٚومُت۔ اَسہِ چھُ وننہٕ آمُت، ییٚلہِ تُہۍ نکاح تہِ کٔرِو، نکاحس اندر تہِ چھِ أسۍ آیتِ کریمہ پران۔ کیٛاہ؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ رۄب فرماوان، با ایمانا، ژٕ کھوٗژ زِ پننِس پروردگارس، یوٗتاہ ژےٚ کھوژنُک حق چھُ۔ اللہ تعالیٰ فرمان ییٚتھٮ۪ن تہِ۔ رۄب فرماوان، یِم پننِس پروردگارس ٲسۍ کھوژان، کھوژان ٲسۍ پننِس پروردگارس، کھٮ۪نس اندر تہِ ٲسۍ کھوژان پروردگارس، چٮ۪نس اندر تہِ ٲسۍ کھوژان پروردگارس، ییٚمہِ ساتہٕ تہِ کانٛہہ کٲم ٲسۍ کران دُنیاہس اندر، تمہِ ساتہٕ تہِ ٲسۍ کھوژان پروردگارس، ہٮ۪نہٕ وِزِ تہِ ٲسۍ کھوژان پروردگارس، کٕننہٕ وِزِ تہِ ٲسۍ کھوژان پروردگارس، بٲگراونہٕ وِزِ تہِ ٲسۍ کھوژان پروردگارس۔ رۄب فرماوان، یِمن ایمان انن والٮ۪ن چھُ جنتٕچ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یِمو لوٗکو ایمان اوٚن، ایمان اننہٕ پتہٕ کرٮ۪کھ نیک عملہٕ۔ نیک عملہٕ چھُ ضروٗر کرُن۔ رۄب فرماوان، یِمن دی جنت پروردگار۔ یِمو لوٗکو ایمان آسہِ اوٚنمُت، یِمو لوٗکو نیک عملہٕ آسن کرمٕژ۔ اللہ تعالیٰ فرماوان، ییٚلہِ یِم جنتی اتھ دروازس تام واتن، جنت کِس دروازس تام، یُس جنتُک محافظ آسہِ، یُس جنتُک رٲچھ در آسہِ، یُس جنتُک نگہبان آسہِ، یہِ دپہِ یِمن جنتین، تۄہہِ پٮ۪ٹھ ٲسِن سلام، تُہۍ ٲسِو خۄشحال، روٗزِو وۄنۍ یتھ جنتس اندر۔ جنتس اندر چھُو تۄہہِ ہر ہمیشہِ زندگی بسر کرٕنۍ۔ اللہ تعالیٰ فرماوان، ییٚلہِ یِم جنتی یہِ بوزن، نگہبان ونٮ۪کھ یورٕ، ہے، تۄہہِ پٮ۪ٹھ ٲسِن سلامتی، تۄہہِ پٮ۪ٹھ ٲسِن خۄشحٲلی، تُہۍ روٗزِو اتھ جنتس اندر ہر ہمیشہِ۔ اللہ تعالیٰ فرماوان، یِم جنتی ونن یورٕ، دپن، پروردگارس کُن چھُ شُکر، ییٚمۍ پروردگارن سون وعدٕ کوٚر قبوٗل۔ یعنی پروردگارن اوس اَسہِ وعدٕ کوٚرمُت دُنیاہس اندر، ییٚمۍ ایمان اوٚن، پتہٕ کرن نیک عملہٕ، أمِس دی جنت پروردگار۔ یہِ وعدٕ چھُ قبوٗل کوٚرمُت پروردگارن، یہِ وعدٕ چھُ مکمل کوٚرمُت حضرت اللہ جل جلالہ جل شانہ۔ جنتی ونن جنتس اندر، دپن، شُکر پروردگارس کُن، أسۍ بنٲوہِن زٔمیٖن ہٕنٛدۍ وٲرِث رۄبِ کائناتن۔ اللہ تعالیٰ فرماوان، یِم عمل چھِ کران بس پروردگار سٕنٛدِ رضا خٲطرٕ، یِم عمل چھِ کران، یِم عبادات چھِ کران بس پروردگار سٕنٛدِ رضا خٲطرٕ۔ رۄب فرماوان، بہٕ چھُس اتھ عملہِ اصل بدلہٕ دِنہٕ وول۔ اللہ تعالیٰ فرمان، بہٕ کرکھ یِم جنتس اندر دٲخل۔ مگر جنتس اندر یُس دٲخل گوٚو، یہِ روزِ جنتس اندر ہر ہمیشہِ۔ طرح طرح کے میوہ جات، یِمن آسن پھل یِن یِمن دِنہٕ، ثمرات یِن یِمن دِنہٕ، اور یِمن یِن تِم حوٗرٕ عطا کرنہٕ، یِمن اندر شرم آسہِ، یِمن اندر حیا آسہِ۔ یِم آسہِ قرآنِ مجیدس اندر کینٛہہ اوصاف جنتس متعلق۔ وۄنۍ وٕچھو أسۍ جنتٕکۍ اوصاف، یِم احادیث مبارکن اندر بیان کرِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساروی کھۄتہٕ برونٛٹھ کُس گژھِ جنتس اندر دٲخل؟ ساروی کھۄتہٕ برونٛٹھ کُس شخص گژھِ جنتس اندر دٲخل؟ صحیح مسلم کہِ حوالہٕ، حدیث نمبر 188، راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرماوان، مےٚ چھُ یِم کلامِ مبارک بوٗزمُت، بوزان اوسُس بہٕ، یِم اوس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، آتی باب الجنة یوم القیامة فاستفع۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، ییٚلہِ قیامتُک دۄہ واتہِ، ییٚلہِ فٲصلہٕ گژھِ، جنتی گژھن جنتس اندر، اللہ تعالیٰ بچٲیِن، یِم جہنمی آسن، تِم گژھن جہنمس اندر۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، گۄڈنیُک آسہٕ سُہ شخص بٕے، گۄڈنیتھ گژھٕ بہٕ جنت کِس دروازس نِش، دستک کرِ پننہِ دستِ مبارکہٕ سۭتۍ اتھ جنت کِس دروازس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس جنتُک یہِ محافظ آسہِ، یُس جنتُک رٲچھدر آسہِ، یُس جنتُک نگہبان آسہِ، یہِ لایہِ أنٛدرٕ کنہِ آواز، تُہۍ کم چھِو جنت کِس دروازس دستک دِوان؟ تُہۍ کم چھِو جنت کِس دروازس ناک کران، ٹاسراے تُلان؟ رسول اکرم صلی اللہ علیہ وسلم ونہِ سیوٚد، فاقول محمد صلی اللہ علیہ وسلم، بہٕ چھُس محمد صلی اللہ علیہ وسلم۔ یہِ محافظ ونہِ اورٕ، فیقول بک امرت لا افتح لاحد قبلک۔ محافظ ونہِ یورٕ، دپٮ۪س، مےٚ تہِ اوس پروردگارن یِہوٚے حُکم کوٚرمُت، تیٖتِس کالس گژھِ نہٕ جنتُک دروازٕ یُن مٕژراونہٕ، ییٖتِس کالس نہٕ جنتس اندر پنٕنۍ قدمِ مبارک ٹھہرایَن ساروی ہٕنٛدِ کھۄتہٕ برونٛٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اڑٮ۪ن رٮ۪وایتن اندر چھُ آمُت، ییٚلہِ أسۍ صحیح الجامع پرو، حدیث نمبر 6995، راوی چھُ حضرت حذیفہ رضی اللہ تعالیٰ عنہ۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، ولد آدم كلهم تحت لوائي يوم القيامة۔ فرماوان ٲسۍ، قیامتُک ییٚلہِ منظر آسہِ، قیامتُک ییٚلہِ دۄہ یِیہِ، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، آدم صٲبٕنۍ تمام اولاد آسن میٲنِس جنڈس تل کنہِ۔ یعنی ییٚلہِ قیامتُک منظر آسہِ، ییٚلہِ جنتُک تہٕ جہنمُک فٲصلہٕ کرِ پروردگار، فرمووُکھ، آدم صٲبٕنۍ سٲری اولاد آسن میٲنِس جنڈس تل کنہِ۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرمان، وانا اول من يفتح له باب الجنة۔ فرمووُکھ، ساروی ہٕنٛدِ کھۄتہٕ برونٛٹھ گژھٕ جنتس اندر بٕے دٲخل۔ یہِ اوس بیان کران رسول اکرم صلی اللہ علیہ وسلم۔ دوٚیِم اوصاف حدیث مبارکن اندر، جنتس اندر ییٚلہِ جنتی گژھن، تِمن کم صفت آسن؟ صحیح البخاری کہِ حوالہٕ، حدیث نمبر 3327، ابن ماجہ کہِ حوالہٕ، حدیث نمبر 4333، راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، ان اول زمرة يدخلون الجنة على صورة القمر ليلة البدر۔ فرمووُکھ، یِم گۄڈنیتھ گژھن جنتس اندر دٲخل، یِم گۄڈنیُک گروہ گژھِ جنتس اندر دٲخل، تِمن آسہِ شکل برابر یِتھ پٲٹھۍ 14ہِم زوٗن چھِ آسان نپ نپ کران۔ 14ہِم زوٗن یِتھ پٲٹھۍ نپ نپ چھِ کران، فرمووُکھ، یِتھے پٲٹھۍ ییٚلہِ جنتس اندر گۄڈنیُک گروہ گژھِ دٲخل، یِہِنٛدۍ بٕتھۍ تہِ آسن 14ہِم زوٗنہِ ہِنٛدۍ پٲٹھۍ نپ نپ کران۔ امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، یُس دوٚیِم گروہ گژھِ جنتس اندر، تِم آسن برابر تِتھے پٲٹھۍ چمکان، یِتھ پٲٹھۍ آسمانس پٮ۪ٹھ چھُ اکھ خوٗبصوٗرت تارُک چمکان۔ یِتھ پٲٹھۍ ساروی کھۄتہٕ زیادٕ یِمن تارکن اندر تارُک چھُ چمکان، یِتھے پٲٹھۍ آسہِ دوٚیِم گروہ یُس جنتس اندر گژھِ دٲخل۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، یُس جنتس اندر گوٚو دٲخل، جنتس اندر نہ چھِ أمِس جنتیس پِشاب کرنٕچ ضروٗرت، نہ چھِ جنتیس پِشاب کرنٕچ جنتس اندر ضروٗرت، اور نہ یی أمِس جنتیس بلغم، نہ آسہِ جنتی تھۄکھ ترٛاوان جنتس اندر۔ یعنی یِم آسن أمِس اوصاف، یِم آسن أمِس صفت۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، بیٚیہِ کرِ یِمن اللہ سبحانہ و تعالیٰ حوٗر عطا یِمن جنتین۔ یِمن حوٗرن، پرٛٮ۪تھ حوٗرِ آسہِ، یِم تہِ حوٗر آسن جنتس اندر، یِمن آسہِ اخلاق ہیوٗے۔ پرٛٮ۪تھ کٲنٛسہِ حوٗرِ آسہِ پنُن پنُن اخلاق، یِمن آسہِ برابر اخلاق، اور یِم آسن سٲری پننِس مٲلۍ سٕنٛدِس صوٗرتس پٮ۪ٹھ بناونہٕ آمٕتۍ۔ یعنی آدم علیہ الصلوۃ والسلام، یُتھ تٔمِس رویہِ مبارک اوس، یُتھ تٔمِس صوٗرت مبارک اوس، یِم حوٗرٕ تہِ آسن برابر أتھۍ صوٗرتس پٮ۪ٹھ بنٲومٕژ حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ یِم حوٗرٕ کۭژاہ بجہِ آسن؟ یِم حوٗرٕ آسن 60 اَتھٕ آسن یِم تھزٕ۔ یِم حوٗرٕ اللہ سبحانہ و تعالیٰ یِمن جنتین کرِ عطا۔ ترٛیٚیِم اوصاف جنت۔ جنتُک۔ جنتٕکۍ دروازٕ آسن ٲٹھ ٹوٹل۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان ٲسۍ، "فمن كان من أهل الصلاة دعي من بعد الصلاة۔" فرمووُکھ، یُس زندگی اندر اوس نماز پرن وول، ییٚمۍ پرٛٮ۪تھ جایہِ ٲس پننہِ نمازِ کٔرمٕژ رٲچھ۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، جنتس چھِ ٲٹھ دروازٕ، اور اکھ دروازٕ چھُ، تتھ چھِ ونان باب الصلاة۔ تِم انسان یِم زندگی اندر ٲسۍ نماز کنٹینیوس تھاوان، یِم پرٛٮ۪تھ ساتہٕ ٲسۍ نماز پران، یِمن گژھِ امے دروازٕ آلو، جنت کہِ دروازٕ، یِمن یی امے باب الصلاة کِنۍ آلو کرنہٕ۔ امہِ پتہٕ فرمووُکھ، "فمن كان من أهل الجهاد دعي من بعد الجهاد۔" فرمووُکھ، یُس انسان جہاد کرنہِ آسہِ درٛامُت، امہِ پتہٕ أمِس یی باب الجہاد کہِ دروازٕ آلو کرنہٕ۔ "فمن كان أهل الصيام دعي من بعد الريان۔" فرمووُکھ، یُس انسان ماہ رمضان چُھ روزٕ آسہِ تھاوان، ییٚمۍ تہِ انسانن ماہ رمضان چُھ روزٕ آسن تھٲومژٕ، أمِس گژھِ باب الریان کِنۍ آلو، یعنی أمِس دپن، "ژٕ گژھ ییٚمہِ دروازٕ دٲخل۔" "ومن كان من أهل الصدقة دعي من بعد الصدقة۔" فرمووُکھ، یُس دُنیاہس اندر صدقہٕ اوس کران پیش، یُس صدقہٕ اوس دِوان دُنیاہس اندر، أمِس گژھِ باب الصدقہ کِنۍ آلو۔ أمِس دپن، "ہے، ژےٚ چھےٚ یپٲرۍ جنتس اندر جاے۔" ابا بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ حدیث مبارک مکمل کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، اگر آز کانٛہہ نماز پرِ، تٔمِس حض گژھِ باب الصلاة کِنۍ آلو یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر حض کانٛہہ جہاد کرِ، تٔمِس حض گژھِ باب الجہاد کِنۍ آلو یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر حض کانٛہہ صدقہ آسہِ دِوان یا ماہ رمضان چُھ روزٕ آسہِ تھاوان، تٔمِس حض گژھِ باب الریان یا باب الصدقہ کِنۍ، تٔمِس حض گژھِ اپٲری دٲخلہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ حض گوٚو ذہنس اندر سوال، تیُتھ آسیا کانٛہہ شخص ییٚمِس ٲٹھوٕنی دروازو یی آلو کرنہٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم چھُس یورٕ فرماوان۔ فرمان چھِس، میانہِ یارا، ذہنس اندر گوٚو یہِ سوال، مےٚ چھُ اُمید پننہِ جایہِ ژےٚ یی ٲٹھوٕنی دروازو آلو کرنہٕ۔ یہِ بشارت چھِ ابا بکر صدیقس دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ژوٗرِم اوصاف جنتُک، یُس جنتی جنتس اندر گژھِ دٲخل، أمِس متعلق فرمووُکھ ترمذی شریف حوالہٕ، حدیث نمبر 2545، راوی چھُ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، یُس جنتس اندر گوٚو دٲخل، جنتس اندر گژھِ یتھ حالتس اندر دٲخل، أمِس آسہِ نہٕ جسمس پٮ۪ٹھ کینٛہہ مستہٕ وال، بے ریش آسہِ جنتی جنتس اندر۔ أمِس آسہِ نہٕ دٲڑ جنتس اندر، یُس جنتس اندر گژھِ دٲخل۔ اور یُس جنتس اندر گژھِ دٲخل، فرمووُکھ، أمِس آسن سۄرمیلی آنکھیں، أمِس آسہِ سۄرمہٕ، زن آسہِ أمِس سۄرمہٕ لٲگِتھ أچھن۔ امہِ پتہٕ کوٚرُکھ بیان، یُس تہِ جنتس اندر دٲخل گوٚو، یہِ گژھِ نہٕ جنتس اندر بُڈٕ کینٛہہ۔ جنتس اندر آسہِ ٹوٹل أمۍ سٕنٛز عمر 30 پٮ۪ٹھ 33 تام۔ یعنی پرٛٮ۪تھ کانٛہہ انسان آسہِ جنتس اندر، أمِس آسہِ 30 پٮ۪ٹھ 33 آسہِ أمِس ٹوٹل ایج۔ اور اتھ جنتس اندر روزِ ہر ہمیشہِ جوان۔ جنتس اندر گژھِ نہٕ یہِ بیٚیہِ بُڈٕ۔ ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ فرماوان، یُس جنتس اندر گوٚو دٲخل، اکھ آسہِ بے ریش، أمِس آسہِ نہٕ جسمس پٮ۪ٹھ کٕہٕنۍ تہِ وال۔ بیٚیہِ بیٛاکھ چیٖز، أمِس آسہِ سۄرمیلی آنکھیں۔ بیٚیہِ بیٛاکھ چیٖز، أمِس آسہِ ٹوٹل عمر 30 پٮ۪ٹھ 33۔ امہِ پتہٕ فرمووُکھ، یُس جنتس اندر گوٚو دٲخل، جنتس اندر روزِ ہر ہمیشہِ خۄشحال۔ پریشٲنی آسہِ نہٕ أمِس جنتس اندر، دُکھ آسہِ نہٕ أمِس جنتس اندر۔ اور یُس بیٚیہِ أمِس لباس لاگہِ پروردگار جنتس اندر، یہِ لباس تہِ گژھِ نہٕ أمِس جنتس اندر پرٛون۔ اتھ لباسس تہِ چھنہٕ گرٛاے کڑنٕچ ضروٗرت۔ اور یُس یہِ جنتی جنتس اندر آسہِ، یہِ روزِ جنتس اندر جوٲنی، أمِس آسہِ جنتس اندر جوٲنی، اور یہِ جوٲنی گژھی نہٕ أمِس ختم جنتس اندر۔ پوٗنٛژِم اوصاف حدیث مبارکس اندر آمُت، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، یِمن جنتین دی بیٚیہِ اللہ بُزرگ برتر حوٗرٕ۔ تِمن حوٗرن آسن مۄچہِ مۄچہِ أچھ، یعنی مۄچہِ مۄچہِ أچھ کٔرِتھ آسن یِم حوٗرٕ۔ اور فرمووُکھ، تیٖژٕ آسن یِم حوٗرٕ خوٗبصوٗرت، یِہُنٛد أنٛدرِم ماز تہِ آسہِ جسمہٕ پٮ۪ٹھ اَتھِ یِوان۔ تیٖژ آسن یِم خوٗبصوٗرت بنٲومٕتۍ حضرت اللہ جل جلالہ جل شانہ۔ اور بیٚیہِ فرمو، جنتس آسن نہٕ یِتھ پٲٹھۍ دُنیاہس اندر چھِ اَسہِ بانہٕ آسان، کترٕ چھا یا بیٚیہِ کُنیُک چھا بانہٕ آسان۔ فرموکھ، ییٚلہِ جنتی جنتس اندر گژھن دٲخل، جنتس اندر چھِ تِم زٕ باغ ییٚمِکۍ بانہٕ آسن چاندِ ہٕنٛدۍ بنٲومٕتۍ رب العالمینن۔ جنتس اندر چھِ زٕ باغ ییٚمِکۍ بانہٕ آسن بنٲومٕتۍ سۄنہٕ سٕنٛدۍ پروردگارن، اور یِم جنتی آسن یِمے بانہٕ استعمال کران۔ ییٚتہِ اگر اَسہِ ترٛیش لگہِ، اکھ انسان چھُ دِوان کُنہِ ساتہٕ بٔرِتھ گِلاس، یہِ چھُ نٮ۪صبٕے چٮ۪وان، نٮ۪صٕب چھُ تھاوان أتھٕے، یا چھُ سورُے چٮ۪وان، پتہٕ چھُ دپان، "مےٚ دِیِو بیٚیہِ ہنا۔" مگر ییٚلہِ جنتی جنتس اندر گژھن دٲخل، ییٚلہِ جنتی جنتس اندر واتن، یِم چٮ۪ن اللہ تعالیٰ سٕنٛدِ طرفہٕ، یِمن آسہِ بشارت۔ ییٚلہِ یِمن ترٛیش لگہِ، یِم آسن تِژٕے ترٛیش چٮ۪وان، ییٖژاہ یِمن ضروٗرت آسہِ۔ نہ ہُرِ ترٛیش تہٕ نہ پیٚیہِ أمِس پرے ترٛیش۔ یہِ آسہِ برابر تِژٕے ترٛیش تُلان، ییٖژاہ أمِس اَتھٮ۪ن ضروٗرت آسہِ۔ اور شیٚیِم اوصاف حدیث مبارکس اندر، جنتٕکۍ یِم درخت چھِ، جنتٕکۍ یِم کُلۍ چھِ، یِم کِتھۍ آسن؟ صحیح مسلم کہِ حوالہٕ، حدیث نمبر 2828، راوی چھُ ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ فرماوان، جنتس اندر آسن الگ تھلگ آسن تتہِ کُلۍ۔ فرموکھ، "ان فی الجنت شجرہ۔" اگر أسۍ جنت تہِ، یُس یہِ جنت اللہ سبحانہ و تعالیٰ ہن چھُ بنومُت، اگر أسۍ کُلٮ۪ن ہُنٛد تذکرٕ کرو، اگر أسۍ کُلٮ۪ن متعلق پرو، فرموکھ، اگر أکِس انسانس گُر دِمو جنتُک، أسۍ چھِ کران جنتُک یہِ کُل بیان، اگر أکِس انسانس گُر دِمو، پتہٕ دپو، "ژےٚ چھُے برابر 100 ؤرِیس پکُن، مگر ژےٚ چھُے نہٕ کُنہِ جایہِ تھکھ کڑُن، 100 ؤرِیس چھُے ژےٚ برابر مصمم یہِ پنُن یہِ فٲصلہٕ کڑُن، 100 ؤرِیس چھُے برابر پکان اتھ گُرِس پٮ۪ٹھ۔" امہِ پتہٕ اگر یہِ پکہِ برابر 100 ؤرِیس، فرموکھ، جنتس اندر چھُ تیوٗتاہ زیوٗٹھ یہِ کُل، تیوٗتاہ آسہِ یہِ کھوٚل یہِ کُل۔ فرموکھ، اگر أکِس انسانس گُر دِمو، پتہٕ دپو، "ژٕ پکھ برابر 100 ؤرِیس"، 100 ؤرِیس تہِ اگر یہِ پکہِ، توتہِ مۄکلہِ نہٕ جنتُک کُل۔ تیوٗتاہ آسہِ جنتُک کُل بنومُت وسیع ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، انسان اگر یہِ ڈوٚکھ دی، زیادٕ تر دی یہِ تٔکِس سۭتۍ ڈوٚکھ، یا دی کُنہِ لبہِ سۭتۍ ڈوٚکھ، یا دی بدل کُنہِ چیٖزس سۭتۍ ڈوٚکھ، محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، ییٚلہِ جنتی جنتس اندر گژھن دٲخل، اگر یِمن ڈوٚکھ دِنٕچ پیٚیہِ ضروٗرت، یِم آسن دِوان کُلٮ۪ن سۭتی ڈوٚکھ، مگر یِم کُلۍ آسن، یِہِنٛدۍ گۄڈ آسن سۄنہٕ سٕنٛدۍ بنٲومٕتۍ رب العالمیٖنن۔ یِم کُلۍ آسن جنتس اندر، اگر جنتی اتھ کُلِس سۭتۍ ڈوٚکھ دِیہِ، فرموکھ، یِم گۄڈ آسن سۄنہٕ سٕنٛدۍ بنٲومٕتۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ چھُ سوال، اگر اکھ انسان یژھِ بہٕ تہِ کرٕ ہا جنتس اندر پننہِ خٲطرٕ یِہوٚے کُل تلاش، یعنی بہٕ تہِ بناوٕ ہا جنتس اندر یِہوٚے کُل، پننہِ خٲطرٕ تھاوٕ ہا بہٕ جنتس اندر یِہوٚے کُل، یتھ سۭتۍ بہٕ جنتس اندر ڈوٚکھ دِمہٕ، اتھ متعلق تہِ چھُ بیان کوٚرمُت محمد رسول اللہ۔ ییٚلہِ أسۍ ترمذی شریف پرو، حدیث نمبر 3462، صحیح السلسلہ کہِ حوالہٕ، حدیث نمبر 105، راوی چھُ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ اَڑٮ۪ن روایتن اندر چھُ آمُت حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرمایس، "لقیت ابراہیم لیلۃ اسری بی۔" فرموکھ، ییٚلہِ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ معراج کوٚر رسول اکرم صلی اللہ علیہ وسلم، معراجس اندرٕے گوٚو ملاقات حضرت ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ یعنی رسول اکرم صلی اللہ علیہ وسلم کوٚر معراجس اندرٕے ملاقات حضرت ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ ابراہیم علیہ الصلوۃ والسلامن ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، اے محمد صلی اللہ علیہ وسلم، پننِس امتس ؤنۍ زِ میانہِ طرفہٕ سلام۔ أسۍ کۭتیاہ خوش قسمت چھِ۔ اَسہِ چھُ ابراہیم علیہ الصلوۃ والسلام سلام سوزان۔ ابراہیم علیہ الصلوۃ والسلام چھُ رسول اکرم صلی اللہ علیہ وسلم ونان، اے محمد صلی اللہ علیہ وسلم، پننِس امتس ؤنۍ زِ میانہِ طرفہٕ سلام، مگر پننِس امتس ؤنۍ زِ یُس یہِ جنت چھُ، جنتس اندر یۄس یہِ میٚژ آسہِ، اتھ آسہِ الگٕے مُشُک رب العالمینن تھٲومٕژ۔ اور جنتس اندر یُس آب چھُ، اتھ آسہِ الگٕے مزٕ تھوٚمُت پروردگارن۔ مگر رٲگِستان اکھ چھُ، مٲدان اکھ چھُ، اتھ مٲدانس اندر، نہ چھُ اتھ منٛز کُلا گژھان کُنہِ جایہِ نظرِ، نہ چھُ اتھ منٛز بیٚیہِ کانٛہہ چیٖز گژھان نظرِ۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلام محمد رسول اللہ صلی اللہ علیہ وسلمس فرماوان، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ اکھ رٲگِستانہ چھُ، اکھ ڈیزرٹہ چھُ، اتھ رٲگِستانس اندر چھُے نہٕ کُنہِ جایہِ کُل گژھان نظرِ۔ اگر تۄہہِ منٛز کانٛہہ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، اگر تۄہہِ منٛز کانٛہہ یِم الفاظ پننہِ زبٲنہِ پرِ، اکھ جنتس اندر چھُس کُل بناوان حضرت اللہ جل شانہ جل ذکرہ۔ اگر اکھ انسان پرِ سبحان اللہ، اگر اکھ انسان پرِ والحمد للہ، اگر اکھ انسان پرِ ولا الہ الا اللہ واللہ اکبر، اگر اکھ انسان یِم الفاظ پرِ، فرمووُکھ جنتس اندر چھُ أمۍ سٕنٛدِ خٲطرٕ کُل یِوان بناونہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرمان بیٚیِس حدیث مبارکس اندر، فرمووُکھ سبحان اللہ العظیم و بحمدہ غرست لہ بہا نخلۃ فی الجنہ۔ فرمووُکھ اگر اکھ انسان اکہِ لٹہِ پرِ سبحان اللہ العظیم و بحمدہ، یا سبحان اللہ پرِ، یا الحمدللہ پرِ، یا اللہ اکبر پرِ، فرمووُکھ اگر اکھ انسان یِم کلمات پننہِ زبٲنۍ آسہِ پران، جنتس اندر چھُ أمۍ سٕنٛدِ خٲطرٕ اکھ کھجور کُل یِوان تیار کرنہٕ۔ اکھ کھجور کُل چھُ أمۍ سٕنٛدِ خٲطرٕ یِوان بناونہٕ جنتس اندر۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان۔ اوے پزِ مسلمانس پرٛٮ۪تھ ساتہٕ نمازِ پتہٕ یوت نہٕ، نمازِ پتہٕ چھُ ضروٗر اذکار کرُن، نمازِ پتہٕ چھُ ضروٗر ذکر کرٕنۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرماوان ٲسۍ، ییٚلہِ تُہۍ نماز اختتام کٔرِو، نماز ییٚلہِ تُہۍ پھِرِو، نماز پتہٕ یہِ تُہۍ منٛگِو، تہِ چھُ انفرٲدی طور تُہۍ منٛگُن، پانس پانس یہِ تُہۍ منٛگِو، مگر اذکار ذکر چھُ ضروٗر نمازِ پتہٕ کرٕنۍ۔ نمازِ پتہٕ یوت چھُنہٕ ضروٗری، باقین کامٮ۪ن منٛز تہِ ہٮ۪کو أسۍ یہِ ذکر کٔرِتھ۔ اگر اکھ انسان کانٛہہ کٲم آسہِ کران، یہِ چھا باغس اندر چھا، یا چھا آفسس اندر، یا سکوٗلس اندر، یا بیٚیہِ کُنہِ جایہِ آسہِ دُنیہکِس کوٗنس اندر، فرمووُکھ امہِ ساتہٕ تہِ ہیٚکہِ مسلمان ذکر کٔرِتھ، امہِ ساتہٕ تہِ چھُ أمِس اتھ اجر دِوان ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکر۔ سٔتِم اوصاف حدیث مبارکس اندر۔ ییٚتہِ چھُ اَسہِ کٔشیٖرِ منٛز لگان کُنہِ ساتہٕ سنڈے مارکیٹ، اسلام آباد چھُ کُنہِ ساتہٕ لگان سنڈے مارکیٹ۔ تتہِ چھُ آسان پلو ولو چھِ تتہِ آسان تھوڑا سرٛگی پہم کٕنٕنۍ، یا شہرس اندر یا بیٚیہِ کُنہِ جایہِ۔ جنتس اندر تہِ آسہِ بازار لگان، جنتس اندر تہِ آسہِ مارکیٹ لگان۔ ییٚلہِ أسۍ صحیح مسلم پرو، حدیث نمبر 2833، راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، فرماوان جنتس اندر تہِ آسہِ اکھ بازار سجان، جنتس اندر تہِ آسہِ اکھ بازار لگان ہفتس اندر۔ ہفتس منٛز آسہِ اکہِ دۄہ بازار لگان، سُہ آسہِ جمعہ۔ جمعہ دۄہ آسن سٲری جنتی یِوان، تِم آسن أتھۍ بازرس اندر جمع گژھان۔ مگر یہِ بازار آسہِ اہلِ جنت، یعنی یِم جنتی آسن، یِہنٛدے خٲطرٕ آسہِ تیار تھوٚومُت رۄبِ کائناتن۔ امہِ پتہٕ فرمووُکھ، ییٚلہِ جنتی اور گژھن سودا اننہٕ خٲطرٕ، ییٚلہِ جنتی بازرس اندر گژھن کینٛہہ سودا رٹنہٕ خٲطرٕ، یِمن جنتین آسہِ نہٕ پونٛسہٕ دِنۍ کِہیٖنۍ تہِ جنتس اندر۔ یِم آسن چیٖز رٹان آرام سان، یِمن آسہِ امہِ پتہٕ پٮ۪وان نیرُن، یِمن آسن نہٕ پونٛسہٕ پٮ۪وان یِمن دِنۍ۔ اور جنتس اندر آسن فرشتہٕ جنتی۔ ییٚتہِ چھُ اَسہِ کانٛہہ دُکاندار آسان پننُے بوے یا کانٛہہ پننُے برادر۔ جنتس اندر تہِ آسہِ دُکاندار، مگر تتہِ آسن فرشتہٕ دُکاندار۔ اگر اللہ تعالیٰ سُنٛد یژھُن اوس، اسہِ سارنٕے کٔرِن جنتس اندر جاے۔ آمین یا رب العالمین۔ مگر ییٚلہِ أسۍ اتھ بازرس اندر گژھو، اگر اسہِ کُنہِ چیٖزٕچ پیٚیہِ ضروٗرت، أسۍ آسو یہِ چیٖز تُلان، امہِ پتہٕ آسو أسۍ نیران۔ اسہِ چھنہٕ یِمن فرشتن پونٛسہٕ دِنٕچ ضروٗرت کِہیٖنۍ تہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ یِم اتھ بازرس اندر گژھن دٲخل، یتھ بازرس اندر تمام جنتی آسن، فرمووُکھ، اکھ ہوار لہرا وتھِ، اکھ ہوا رنگا ییہِ، یۄس یہِ میٚژ آسہِ اپٲرۍ، یہِ یی سٲرٕے یِمن بٕتھٮ۪ن لگاونہٕ اور پننٮ۪ن پلون لگاونہٕ۔ ییٚلہِ یِم واپس گژھن یِمن حوٗرن نِش واپس یِم جنتی، یِم حوٗرٕ ونن یِمن جنتین، پروردگار سُنٛد چھُم قسم، ییٚلہِ ژٕ یورٕ درٛاوُکھ، ژٕ نا اوسُکھ یوٗتاہ خوٗبصوٗرت، ژےٚ چھُے خوٗبصوٗرتی اندر اضافہٕ کوٚرمُت رب العالمیٖنن۔ مگر یِم جنتی آسن، یِم ونن یورٕ یِمن، دوٚپکھ، مےٚ چھُ پروردگار سُنٛد قسم، بہٕ تہِ ییٚلہِ یورٕ واپس درٛاوُس، بہٕ تہِ ییٚلہِ ژےٚ نِش دوٗر گوٚوُس، تُہۍ تہِ ٲسوٕ نہٕ ییٖتیٛاہ خوٗبصوٗرت، ییٖتیٛاہ خوٗبصوٗرت تُہۍ وٕنکٮ۪ن بنٲیوٕ رب العالمیٖن۔ یعنی یِمن آسہِ خوٗبصوٗرتی اندر اضافہٕ کران پروردگار۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، ساروی کھۄتہٕ بوٚڑ یُس اللہ سبحانہ و تعالیٰ سٕنٛدِ طرفہٕ کرم آسہِ جنتین، جنتس اندر آسہِ نہٕ کُنہِ تہِ قٕسمٕچ پریشٲنی۔ مگر فرمووُکھ، یِم جنتس اندر گژھن، ساروی کھۄتہٕ بوٚڑ کرم آسہِ جنتین۔ مسند احمد کہِ حوالہٕ، ابن ماجہ کہِ حوالہٕ، صحیح الجامع کہِ حوالہٕ، حدیث نمبر 521، راوی چھُ حضرت صہیب بن سنان رضی اللہ تعالیٰ عنہ۔ فرماوان، محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان ٲسۍ، ییٚلہِ جنتی جنتس اندر گژھن دٲخل، ییٚلہِ جہنمی جہنمس اندر گژھن دٲخل، اکھ اعلان کرن وول کرِ اعلان، دپہِ، اے جنتیو، یِم تۄہہِ وعدٕ ٲسۍ اللہ سبحانہ و تعالیٰ ہن دُنیاہس اندر کٔرمٕتۍ، جنتیو، تۄہہِ دِمہو بہٕ جنت۔ مگر یِم اعلان کرن وول کرِ اعلان، دپہِ، جنتیو، خبردار روٗزِو، ہوشیار روٗزِو، اکھ نوٚو منظر ہاوِو تۄہہِ پروردگار، اکھ نوٚو کرم ہاوِو تۄہہِ پروردگار۔ جنتی لاگن پانہٕ ؤنۍ کتھٕ کرنہِ۔ یِم دپن پانہٕ ؤنۍ، اسہِ کیٛاہ چھُ وۄنۍ وُچھُن؟ اسے اللہ سبحانہ و تعالیٰ ہن جنتس اندر کٔر جاے، اسے اللہ بزرگ برترن جہنم نِش دیُت نجات، اسے اللہ بزرگ برتر یِم اسہِ روے چھِ، یِم اسہِ بُتھۍ چھِ، یِم چمکٲے پروردگارن۔ اسہِ کیٛاہ چھُ وۄنۍ جنتس اندر وُچھنٕچ ضروٗرت؟ یِم آسن جنتی پانہٕ ؤنۍ کلام کران۔ اچانک وۄتھِ پردٕ تھوٚد، اکہِ طرفہٕ آسہِ پروردگار، بیٚیہِ طرفہٕ آسن جنتی۔ یُس پروردگار ییٚلہِ پننِس اتھ پردِ مبارکس ہٹہٕ، ییٚلہِ پردٕ تھوٚد وۄتھِ، جنتی آسن وُچھان ڈائریکٹ پروردگارس۔ فرمووُکھ، یِتھ پٲٹھۍ یہِ 14ہِم زوٗن چھِ اتھِ یِوان، یِتھے پٲٹھۍ ہایہِ جنتین پنُن دیٖدار حضرت اللہ جل جلالہ جل شانہ۔ مگر روایت اندر چھُ آمُت، ییٚلہِ جنتی اتھ روے مبارکس کُن نظر دِن، یہِ ما چھِ سہل کتھا؟ پروردگارس کُن ییٚلہِ یِم نظر دِن، دُنیاہس اندر چھُنہٕ کٲنٛسہِ طاقت سُہ کیٛاہ وُچھِ ہا پروردگارس۔ اگر کانٛہہ دعویٰ کرن وول آسہِ، مےٚ چھُ پروردگار وُچھمُت، دٔپۍزیو، یہِ چھُ اپزیور۔ دُنیاہس اندر، اسہِ لوٗکو اندر، سوائے ییٚلہِ جنتی جنتس اندر گژھن دٲخل۔ اور نہ چھُ دُنیاہس اندر تِم أچھ وٕنکٮ۪ن وجوٗدس اندر یِم اللہ تعالیٰ سُنٛد دیٖدار ہیٚکہِ ہن کٔرِتھ۔ جنتس اندر آسہِ یِمن جنتین کرم پروردگار سٕنٛدِ طرفہٕ، فضل پروردگار سٕنٛدِ طرفہٕ۔ ییٚلہِ جنتی جنتس اندر گژھن دٲخل، ساروی کھۄتہٕ بوٚڑ کرم آسہِ یِمن جنتین، یِمن ہایہِ پنُن یہِ دیٖدار حضرت اللہ جل شانہ۔ جنتی ونن پروردگارس، پروردگارا، یِتھے پٲٹھۍ روز ژٕ پنُن دیٖدار ہاوان۔ اسہِ چھُنہٕ کِہیٖنۍ تہِ چیٖز ضروٗرت، أسۍ روزہاے ژےٚ صرف دیٖدار کران، أسۍ روزہاے ژےٚ صرف وٕچھان۔ جنتین آسہِ ساروی کھۄتہٕ خوشی تمہِ ساتہٕ ییٚلہِ یِمن دیٖدار دی ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اور رسول اکرم صلی اللہ علیہ وسلم فرمان، نٔیِم اوصاف جنتین ہُنٛد۔ فرمووُکھ صحیح البخاری کہِ حوالہٕ، حدیث نمبر 3410۔ فرمووُکھ، ساروی کھۄتہٕ بیٚیہِ بیٛاکھ بوٚڑ کرم، 70,000 افراد گژھن بلا حساب جنتس اندر۔ پروردگارا، اسہِ تہِ کٔرۍزِ تِمنٕے اندر جاے، سانٮ۪ن والدینن تہِ کٔرۍزِ تِمنٕے اندر جاے۔ آمین یا رب العالمین۔ فرمووُکھ، 70,000 آسن تِم افراد یِمن نہٕ حسابٕے ہے پروردگار، تِمن دِ یِتھے پٲٹھۍ جنت حضرت اللہ جل شانہ۔ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ بوٗز، فرمووُکھ، 70,000 گژھن جنتس اندر بلا حساب، یِمن نہٕ حسابٕے ہے پروردگار۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، پروردگار، ہُرٮ۪ر کر تس کینٛژھا۔ 70,000 گژھن جنتس اندر گژھن بلا حساب، اتھ کر ہُرٮ۪ر کینٛژھا۔ اللہ تعالیٰ چھُس ونان، یِم 70,000 جنتس اندر گژھن، اکھ اکھ آسہِ پانس سۭتۍ نِوان بیٚین 70-70 ساسن۔ اللہ اکبر۔ ییٖتیٛاہ گژھن جنتس اندر دٲخل، یِمن نہٕ حسابٕے ہے حضرت اللہ جل جلالہ جل شانہ۔ مگر ساروی کھۄتہٕ بٔڑ خوشی، ساروی کھۄتہٕ بٔڑ مسرت سانہِ خٲطرٕ، سُہ گوٚو نٮ۪صٕف آسہِ ییٚمہِ اُمتٕکۍ جنتس اندر۔ یہِ اوس بشارت دِوان محمد رسول اللہ۔ نٮ۪صٕف آسن ییٚمہِ اُمت اندر یِم جنتس اندر دٲخل گژھن، مگر 70,000 آسن یِم جنتس اندر بلا حساب گژھن جنتس اندر۔ اکھ اکھ آسہِ پانس سۭتۍ 70-70 ساسن نِوان۔ پروردگارا، یِمنٕے 70 ساسن اندر۔ اندر کٔرۍ زِ اسہِ تہِ شُمار۔ آمین یا رب العالمین۔ امہِ پتہٕ فرمووُکھ کٔہِم اوصاف جنتُک۔ فرمووُکھ، ییٚلہِ جنتی جنتس اندر گژھن، امہِ پتہٕ یی اعلان کرن وول۔ فرمووُکھ، جنتیو، تۄہہِ ٲسِو خوشخبری۔ جنتیو، خوشخبری تۄہہِ۔ جنتس اندر نہ چھُ وۄنۍ تُہنٛدِ خٲطرٕ موت۔ جنتس اندر یی نہٕ وۄنۍ تۄہہِ موت۔ اکھ اعلان کرن وول کرِ اعلان۔ فرمووُس، تُہۍ روٗزِو وۄنۍ ہر ہمیشہ جنتس اندر زندٕ۔ تۄہہِ چھُنہٕ جنتس اندر وۄنۍ موت یِنہٕ وول۔ یتھ موتس یی کھش کرنہٕ قیامت کہِ دۄہ۔ اتھٮ۪ن چھُ معنی تران فکرِ، وۄنۍ چھُنہٕ کٲنٛسہِ مرُن۔ جنتی گٔے جنتس اندر، وۄنۍ چھُنہٕ أمِس موت۔ جہنمی گٔے جہنمس اندر، وۄنۍ چھُنہٕ أمِس موت۔ اور یہِ اعلان کرن وول کرِ اعلان۔ فرمووُکھ، جنتیو، تُہۍ چھِو جنتس اندر ہر ہمیشہ زندٕ۔ تۄہہِ پٮ۪ٹھ گژھِ نہٕ وۄنۍ موت طاری، تۄہہِ ییٖوٕ نہٕ وۄنۍ موت۔ اور اتھ جنتس اندر روٗزِو تُہۍ تندرست۔ جنتس اندر چھُنہٕ تۄہہِ زانٛہہ تہِ بٮ۪مار گژھُن۔ اور رسول اکرم صلی اللہ علیہ وسلم فرماوان، یُس تہِ جنتس اندر دٲخلہٕ گژھِ، ییٚمِس تہِ جنتس اندر ایڈمِشن میوٗل، فرمووُکھ، اتھ جنتس اندر روزِ جوان، جنتس اندر گژھِ نہٕ یہِ بُڈٕ، اور اتھ جنتس اندر آسہِ خۄشحال، اتھ جنتس اندر آسہِ نہٕ یہِ بدحال کِہیٖنۍ تہِ۔ مگر شرط چھُ، اکھ انسان ییٚلہِ قرآنِ مجیدٕکۍ یِم آیتِ بینات پننہِ زندگی اندر مانہِ، شرط چھُ، اکھ انسان ییٚلہِ یِم احادیث مبارک پننہِ زندگی اندر مانہِ، تیٚلے دِیہِ أمِس جنت پروردگار، تیٚلے ہیٚکہِ اتھ جنتس اندر یِم تہِ نعمژٕ چھِ پروردگارن تیار کٔرمٕژ، یِم سارے نعمژٕ ہیٚکہِ آرام سان وٕچھِتھ اور یِمن مزٕ تُلِتھ۔ مگر شرط چھُ اکھ چیٖز، ییٚلہِ اکھ انسان اتھ قرآنِ مجیدس پتہٕ پتہٕ پکہِ، ییٚلہِ اکھ انسان یِمن حدیث مبارکن پتہٕ پتہٕ پکہِ، یِم بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابان تہِ کوٗتاہ محبت اوس۔ ابا بکر صدیقس متعلق چھُ آمُت رضی اللہ تعالیٰ عنہ، ییٚلہِ انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ابا بکر صدیق اوس پننیو چشمانِ مبارکو اوٚش تراوان۔ ابا بکر صدیق اوس پننیو چشمانِ مبارکو ودان۔ یہِ اوس بیہوان کنہِ ژھایہِ، پلنگہٕ ژھایہِ اوس آسان ودُن ہٮ۪وان۔ عمر رضی اللہ تعالیٰ عنہ چھُ اپٲرۍ نیران اکہِ ساتہٕ۔ فرمایس، "ہے ابا بکر، تُہۍ کیٛازِ چھِو پننیو چشمانِ مبارکو اوٚش ہاران؟" فرموس، "میانہِ یارا، مےٚ آو 4 رٮ۪تھ وٕچھنسٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔" ییٚلہِ انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ابا بکر صدیق رضی اللہ تعالیٰ عنہ چشمانِ مبارکو اوٚش تراوان۔ دپان اوس، مےٚ چھُ یاد پٮ۪وان تِم کلامِ مبارک، تِم کامہِ یِم اسہِ سۭتۍ اوس انجام دِوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد۔